السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آزٕچ ریسِپی چھِ سٲنۍ پوٹیٹو سٹِکٕس، یِم واریاہ ایٖزی چھِ بَناوٕنۍ، بیٚیہِ واریاہ مَزٕدار چھِ گژھان۔ یَتھ اِفطاری پٮ۪ٹھ کٔرۍزیو تُہۍ ضروٗر یہِ ٹرٛاے۔ یِم بَناونہٕ خٲطرٕ چھِ اَسہِ نِنۍ ٲلو، زیادٕ اِنگرٛیٖڈیَنٹٕس چھِنہٕ اَتھ خٲطرٕ ضوٚرَتھ کِہیٖنۍ۔ یہِ ریسِپی سٹاٹ کَرنہٕ برٛونٛہہ کٔرۍزیو سون ویٖڈیو لایِک تہٕ بیٚیہِ کٔرۍزیو سون چَنَل سَبسکرٛایب تہِ ضروٗر۔ تہٕ اَسہِ چھِ گۄڈٕنیتھٕے نِمٕتۍ بویلٕڈ پوٹیٹوز، مطلب ٲلو چھِ اَسہِ سیٖمٕتۍ اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ کَرو أسۍ یِم میش أکِس باولہِ منٛز اَصٕل پٲٹھۍ۔ ترٛےٚ ٲلو چھِ مےٚ نِمٕتۍ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن ٹیسٹ اٮ۪کاڈِنٛگ، بیٚیہِ ترٛاووس مَرژٕوانٛگَن۔ یوٗتاہ سپایسی تُہۍ کھٮ۪وان ٲسِو، تیوٗتاہ ہیٚکِو تُہۍ ترٛٲیِتھ، یوٗتاہ ٹیوٚٹھ تُہۍ کھٮ۪وان ٲسِو، تیوٗتاہ ہیٚکِو تُہۍ ترٛٲیِتھ۔ تَمہِ پَتہٕ ترٛاووس توٚملہٕ اوٹ، یُس ضروٗری چھِ واریاہ اَتھ ریسِپی منٛز۔ زٕ ژور چَمچہٕ ترٛٲے اَسہِ لۄکچہِ چَمچہٕ سۭتۍ۔ بیٚیہِ ترٛاووس گرم مصالہٕ، یہِ تہِ مصالہٕ اَسہِ گَرِ ایٚولیبٕل آسہِ، سُہ ہیٚکو أسۍ اَتھ ترٛٲیِتھ۔ بیٚیہِ ترٛاووس کولَنجی، بیٚیہِ ترٛاووس تَمہِ پَتہٕ دانہِ وَل اَکھ مۄٹھ۔ اَصٕل پٲٹھۍ کَرُن یہِ مِکٕس۔ بیٚیہِ ترٛاووس تھوڑا سا لیٚدٕر۔ لیٚدٕر چھِ اَسہِ تھوڑا سا ترٛاوٕنۍ، زیادٕ لیٚدٕر چھِنہٕ اَتھ ترٛاوٕنۍ کِہیٖنۍ۔ اَتھ چھِنہٕ اَسہِ تہِ آب یا تیٖل بِلکُل تہِ یوٗز کَرُن کِہیٖنۍ، یہِ چھِ یِتھَے کَنۍ أتھۍ منٛز مِکٕس کَرٕنۍ۔ تَمہِ پَتہٕ مَتھو أسۍ تھوڑا سا تیٖل اَتھَس، بیٚیہِ یوٚتَتھ یہِ بَناوٕنۍ آسہِ، تہٕ اَتھ دِمو أسۍ یِتھ کَنۍ شیپ اَکھ۔ واریاہ مَزٕ چھُ یِمَن پوٹیٹو سٹِکَن گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ شیپ ہیٚچھِو پنٛنہِ حِساب تہٕ تُہۍ زیٖٹھۍ سٹِکٕس بَنٲیِو اَتھ یا ژھوٚٹ بَنٲیِو، سُہ چھُ تۄہہِ پنٛنہِ حِساب بَناوٕنۍ۔ تَمہِ پَتہٕ کَرو أسۍ تیٖل گرم۔ ییٚلہِ اَصٕل پٲٹھۍ تیٖل گرم گژھِ تہٕ ترٛاوو أسۍ أتھۍ منٛز۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی، بیٚیہِ واریاہ مَزٕ چھُ اَتھ گژھان۔ فٕلیم چھِ اَتھ لیکِن کَم تھاوٕنۍ۔ اگر ہاے فٕلیم تھاوو، یِم گژھن جلدی جلدی نیٚبرۍ کِنۍ کَلَر کَرَن چینٛج تہٕ أنٛدرۍ کِنۍ روزَن یِم نیٖلی۔ تہٕ تَمہِ پَتہٕ تُلوکھ أسۍ یِم تھوٚد، یِتھَے کَنۍ کَروکھ أسۍ یِم سٲری سٹِکٕس تیار، أتھۍ منٛز کَروکھ أسۍ یِم فرٛاے۔ واریاہ ایٖزی چھِ یہِ بَناوٕنۍ۔ ماشاء اللہ، تُہۍ وٕچھِو، یِم کۭتیٛاہ اَصٕل بَنیمٕتۍ چھِ۔ بیٚیہِ چھِ واریاہ یِمَن ٹیسٹ تہِ اَصٕل گژھان۔ اُمید چھِ کَران کہِ تۄہہِ آسہِ یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرٛایب ضروٗر۔ بیٚیہِ تھٲیزیو پَنٕنٮ۪ن دُعاہَن منٛز ضروٗر یاد۔ چلو، بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ۔